ٹھیٖک چھِ حظ؟ یِم حظ زِرِ سۭتۍ ترٛاوٕنۍ۔ آب گوش تہِ۔ دوٚپُس، یہِ دِ کُنہِ ٹوٗرِسٹ۔ اَتھ کَمہِ سۭتۍ حظ چھُ ژوٚٹمُت؟ یِم حظ زِرِ سۭتۍ ترٛاوٕنۍ۔ اَسہِ ترٛاوٕنۍ زِرِ۔ یہِ چھِ حظ یَتھی نارَس پٮ۪ٹھ تیار گژھان؟ تۄہہِ چھُو حظ وٕنہِ کَرنُے، یَتھ کیٛاہ حظ وَنان؟ نہ، آے حظ، وَلہٕ چھِ۔ أنٛدرٕ حظ بِہِتھ، پیٛاران۔ پَلیٹ سۭتۍ۔ تیٚلہِ حظ کَرٕ بہٕ، تیٚلہِ سُہ حظ وَن حظ پَلیٹٕے۔ ووٚنُکھ حظ، 4 بَجہِ بٲگۍ ییٖزیو۔ 4 چھِنہٕ حظ تیار؟ دوٚپُس، یہِ دِ کُنہِ ٹوٗرِس منٛز، السلام علیکُم۔ تۄہہِ کُنہ؟ ٹھیٖک چھِو حظ؟ صحت چھِ حظ ٹھیٖک؟ اَتھ ترٛاو بیٚیہِ آبرَس اَکھ ہٮ۪تھ۔ کَتہِ؟ آبرَس اَکھ ترٛاو بیٚیہِ، پَتہٕ ترٛاو کُنہِ ٹوٗرِس منٛز یہِ۔ نہ، نہ، اَتھ ترٛاو۔ بَنٲے گۄڈٕ أتی تُلان۔ یہِ کیٛاہ حظ چھُو بَناوان؟ ٹنٛگ۔ یَتھ کیٛاہ چھِ وَنان؟ یہِ چھِ حظ یِکوَٹہٕ یِوان رَننہٕ؟ یہِ چھُ یِکوَٹہٕ یِوان رَننہٕ۔ کَمٕے اَکھ زٕ پھِرِ رَنُن۔ یہِ گوٚو مَرژٕوانٛگَن۔ یہِ گوٚو دانہِ وَل۔ یہِ گوٚو دانہِ وَل۔ بَڑے 50۔ یہِ حظ گوٚو آبہٕ گوش۔ یہِ گوٚو آبہٕ گوش یَتھ منٛز أمیٖرَن خٲطرٕ۔ یِم کیٛاہ حظ گٔے؟ رِستہٕ گۄشتاب ژۄچہِ۔ یَتھ کیٛاہ حظ وَنان؟ مَرژٕوانٛگَن کۄرمہٕ۔ اکھ بَنٲوۍزِ، اکھ چھِ بیٚیہِ باقٕے تھٲوۍزِ ہُتھ سۭتۍ ماز۔ اَتھ حظ چھِ آب گوش تہِ، دانہِ وَل کۄرمہٕ تہِ، میتھِ ماز تہِ، ہاکھ تہِ، کباب تہِ، رِستہٕ تہِ، گۄشتاب تہِ، شیٖمہٕ تہِ، ٹنٛگ تہِ، ژۄچہِ تہِ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ اَتھ پوٚک فُل۔ مےٚ باسان، بوٗز حظ؟ یہِ آو فُل۔ وٲتی نہٕ باقٕے دفتر۔ بوٗز حظ؟ باقٕے دفتر حظ وٲتی نہٕ یَتھ۔ تُل حظ، لگاو۔ زیادٕ گوٚو حظ؟ گُناہ 10 مِنٹ گژھان لایٹ یوکُن۔ بیٚیہِ چھِ گۄشتاب۔ ہاں؟ یہِ چھِ سورُے ترٛاونٕے۔ یِم چھِ سورُے ترٛاونٕے۔ سٹارٹ۔ یوکُن۔ یوکُن۔ ٹنٛگ، ہا؟ گۄشتاب کَتہِ ترٛاوان سُہ؟ ٹنٛگ کَتَس ترٛاوان سُہ؟ گۄشتاب گوٚو مَزٕ باز پٮ۪ٹھ ٹاپَس۔ نظر ژٕ کَتَس ترٛاوان سُہ؟ یَس واتہِ۔ تٔمِس یہِ ٹٮ۪نشَن۔ تیٚلہِ ؤنِو چھِ بیٚیہِ۔ یہِ چھُ گۄشتاب۔ ٹنٛگ تہٕ بیٚیہِ گۄشتاب۔ ہے، کہِ بَنیو سا چاے رَژھا گۄشتابَس؟ وٕنہِ چھِ اَتھ ٹنٛگ تہِ مَتراونٕے۔ ٹنٛگ تہِ گژھِ سایڈَس۔ گۄشتاب۔ ٹنٛگ أتھی سایڈَس۔ گوٚو فِٹ گوٚو نہ حظ؟ گوٚو حظ فِٹ؟ وۄنۍ ترٛوو نہ حظ اَتھ مرژٕوانٛگُن کورمہٕ کینٛہہ؟ سُہ گٔے نہٕ کینٛہہ اَتھ۔ تھاو اَتھ مرژٕوانٛگُن تھاو، ما ترٛاو، سۄ گٔے، یہِ گوٚو واریاہ زیادٕ۔ لِفاف، لِفاف ژور تھاو ژٕ أنٛدرٕ۔ یوکُن آ، یوکُن، یوکُن، یوکُن آ۔ لِفاف، لِفاف۔ مےٚ چھُ بیٚیہِ گوٚو دانہِ وَل، بیٚیہِ گوٚو ہُہ ترٛاوُن۔ تِم کَتہِ چھِ؟ گوٚو فوٹو تُلُن۔ ٹھیٖک چھِ حظ؟ بس، بس، جزاک اللہ۔ پلیٹ چھِ حظ ٹھیٖک، حضرت؟ بسم اللہ، بسم اللہ۔ لگاو اَتھ یہِ، لگاو۔